وۄنۍ چھُ اَسہِ سوال یہِ پٲدٕ سپدان اِنسانَس کہِ یہِ شیطان چھُ یوٗتاہ پاورفُل، یوٗتاہ طاقتور چھُ، أمِس نِش بچنہٕ خٲطرٕ کٕم کٕم چیٖز پَزَن اَسہِ اختیار کَرٕنۍ؟ کٕم کٕم چیٖز چھِ اَسہِ قرآن حدیث وَنان، یِم أسۍ اختیار کَرو، أسۍ ہٮ۪کو أمِس شیطانَس نِش بٔچِتھ؟ کیٛازِ یہِ چھُ طاقتور تہِ، أمِس چھَنہٕ کھٮ۪ن چٮ۪نٕچ ضوٚرَتھ، أمِس چھَنہٕ نِندرِ ہٕنٛز ضوٚرَتھ، أمِس چھَنہٕ گاڑِ ہٕنٛز تہٕ موٹرٕچ ضروٗرت، نہ چھُ أمِس جہازَن، یہِ چھُ مِنٹَن منٛز سفر کَران طے۔ أمِس نِش بَچُن چھُ، اَتھ تہِ چھِ اَسہِ قرآن حدیثَن رہنمٲیی کٔرمٕژ۔ گۄڈٕنیُکُے چیٖز پَزِ أکِس مُسلمانَس، أمِس پَزِ رجوع الی اللہ۔ پَنُن چھُنہٕ اِنسانَس طاقت کینٛہہ، یہِ کیٛاہ بَچہِ کٔمِس نِش؟ شیطانَس۔ یوٚتَس نہٕ أمِس اللہ تعالیٰ سٕنٛز نُصرت، اللہ تعالیٰ سٕنٛز فتح، اللہ تعالیٰ سٕنٛز تائید آسہِ حٲصِل، توٚتَس تامَتھ چھُ نامُمکِن۔ تَوَے چھُ اللہ تعالیٰ قرآنِ شریٖفَس اندر فرماوان، ییٚلہِ تہِ ہسا تۄہہِ وسواسہٕ آسہِ شیطان ترٛاوان، تیٚلہِ کیٛاہ ٲسۍزیو کران؟ فاستعذوا باللہ انہ سمیع علیم۔ تُہۍ ٲسۍزیو پناہ منٛگان کٔمِس؟ اللہ تعالیٰ سٕنٛدِ پناہَس منٛز ٲسۍزیو یِوان۔ ییٚلہِ تہِ تۄہہِ وسواسہٕ ٲسِو ترٛاوان کُس؟ شیطان۔ اور قرآنِ شریٖفَس تہِ آو پرنہٕ، ییٚلہِ ہسا قرآنِ مجیٖد ٲسِو شروٗع لاگان پرُن، پتہٕ تہِ ٲسۍزیو تَمہِ ساتہٕ پران کیٛاہ؟ اعوذ باللہ من الشیطان الرجیم۔ اَمہِ ساتہٕ ٲسۍزیو۔ گوٚو أسۍ چھِ، ییٚلہِ تہِ اَسہِ شیطانَس پٮ۪ٹھ آسہِ أمِس پٮ۪ٹھ غلبہٕ ترٛاوُن، أمۍ سُنٛد اثرات نہٕ پانَس پٮ۪ٹھ رَٹٕنۍ، تیٚلہِ گوٚو سُہ رجوع کَرُن کٔمِس کُن؟ اللہ تعالیٰ ہَس کُن۔ خداے تعالیٰ، اَسہِ سون طاقت چھُنہٕ تیوٗتاہ، مگر ژٕ کَر اَسہِ مدد، ژٕ کَر اَسہِ نُصرت أمِس خلاف۔ نمبر 1۔ نمبر 2، علم حٲصِل کَرُن۔ یہِ چھُ أکِس مُسلمان سٕنٛدِ خٲطرٕ ضروٗری۔ یوٚتَس تامَتھ نہٕ یہِ علم حٲصِل کَرِ، شیطان سٕنٛدیو چالو نِش ہیٚکہِ نہٕ یہِ بٔچِتھ بِلکُل کِہیٖنۍ۔ نامُمکِن چھُ۔ کیٛازِ قرآنَس منٛز چھُ اللہ تعالیٰ بار بار شیطان سُنٛد کریکٹر اَسہِ ہاوان، یہِ کیٛاہ چھُ شیطان، کٕم کٕم چالہٕ کَرِ أمۍ، کٕم کٕم لُکھ کٔرِو أمۍ گُمراہ، کِتھ پٲٹھۍ کٔرِن۔ گوٚو یۄس تامَتھ اَکھ مُسلمان علم حٲصِل کَرِ، علمِ دیٖن حٲصِل کَرِ، توٚتَس تامَتھ چھُ نامُمکِن یہِ کیٛاہ کَرِ شیطانَس پٮ۪ٹھ، کیٛاہ یہِ پیٚیہِ تٔمِس پٮ۪ٹھ غلبہٕ۔ خٲلی نوافلو پرنہٕ سۭتۍ ہٮ۪کو نہٕ أسۍ شیطانَس پٮ۪ٹھ غلبہٕ پٲیِتھ، یا ژھوٚرُے خٲرات کرنہٕ سۭتۍ، یوٚتَس تامَتھ اَسہِ علم آسہِ، یوٚتَس تامَتھ اَسہِ قرآنِ شریٖفُک کیٛاہ آسہِ، علم آسہِ۔ تَوَے فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، فقیہ واحد، اَکھ عالم یُس زانَن وول آسہِ، باعمل عالم آسہِ، یہِ کیٛاہ چھُ آسان؟ اشد علی الشیطان من الف عابد۔ فرمووُکھ، 1000 عٲبِد ٲسۍتن، یِم نٮ۪ماز گُزار آسن، یِم نوافل آسن پران، یِم نوافل روزٕ آسن تھاوان، یِم ٲسۍتن 1000 عٲبِد۔ اکھ مُسلمان یُس باعلم عمل عٲلِم آسہِ، سُہ چھُ زیادٕ گژھان بٲرِس شیطانس پٮ۪ٹھ بنسبت ہُمو ساسو کھۄتہٕ۔ گوٚو دوٚیِم چیٖز، اَسہِ گژھو علمِ دیٖن حٲصِل کرُن۔ أمِس چھُ شیطان یِوان، دَپان چھُس، "تا، ژٕ چھُکھ بوٚڑ وۄنۍ گوٚمُت، ژٕ ہٮ۪کَکھ نہٕ قرآن پٔرِتھ۔" بس، یہِ چھُ آسان شیطان سٕنٛدِ طرفہٕ أمِس وسواس۔ یہِ چھُ أمِس اَکھ وسواس ترٛاوان، "ژٕ ہٮ۪کَکھ نہٕ وۄنۍ، وۄنۍ چھَنہٕ چٲنۍ ایج یہِ، ژٕ نہ ہٮ۪کَکھ نہٕ قرآن شریٖف پٔرِتھ۔ ژٕ کَتہِ ہٮ۪کَکھ حدیٖث پٔرِتھ؟" یہِ چھُ آسان شیطان سُنٛد أمِس وار۔ حالانکہِ دُنیٲیی کامٮ۪ن منٛز وٕچھو، ییٚمہِ ساتہٕ أسۍ دُنیٲیی کامہِ چھِ آسان کَرٕنۍ، تَتہِ چھِ أسۍ چالاک بَنان واریاہ۔ مکان آسہِ بَناوُن، اَسہِ تِجارت آسہِ کَرُن، اَسہِ خریٖد و فروخت آسہِ کَرُن، اَسہِ نیٚچوِ سُنٛد کیریَر آسہِ بَناوُن، تَتھ منٛز چھِ أسۍ چالاک۔ اگر نہٕ اَسہِ پَتہ آسہِ یِمَن چیٖزَن مُتعلِق، مگر أسۍ چھِ یِمَن چیٖزَن مُتعلِق زاننٕچ کوٗشِش کَران۔ پَتہٕ ییٚلہِ اِسلام چھُ واتان، اِسلامَس چھِ أسۍ وَنان، "مےٚ چھَنہٕ پَتہ کِہیٖنۍ، مےٚ کَتہِ چھِ پَتہ؟ بہٕ چھُس بے علم، بہٕ چھُس اَن پَڑھ، مےٚ چھَنہٕ پَتہ۔" یہِ چھُ آسان شیطان سُنٛد کیٛاہ أمِس تَلہٕ؟ یہِ چھُ آسان شیطان سُنٛد وار أمِس پٮ۪ٹھ۔ شیطان چھُ أمِس اَپٲری ہیٚچھناوان، "ژٕ وَن نہٕ مےٚ یِم یِم چیٖز، مےٚ کَتہِ چھِ پَتہ، بہٕ چھُس بے علم، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ پٔرِتھ۔" نَتہٕ وٕچھِو تُہۍ رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ نبوتُک اعلان کوٚر، تَتہِ ٲسۍ نہٕ سٲلِم نوجوان، تَتہِ ٲسۍ بٕڈٕ تہِ۔ تِمو ہیٚچھ نا پَتہٕ دیٖنِ اِسلام۔ گوٚو یہِ چھُ آسان شیطان سُنٛد أمِس بیٛاکھ وار کہِ ژٕ وَن کیٛاہ، بہٕ چھُس اَن پَڑھ۔ یہِ چھُ أمِس یِہوٚے ترٛاوان دٮ۪ماغَس منٛز۔ امام جوزی رحمۃ اللہ علیہ چھِ لیٚچھمٕژ تلبیس ابلیس، یعنی ابلیس سٕنٛز ہتھ کنڈ۔ تَتھ منٛز چھِ یِم سٲلِم یِم چالہٕ أمِس ابلیس کَپٲرۍ کَپٲرۍ چھِ أمِس اِنسانَس یِوان، یہِ کَپٲرۍ کَپٲرۍ چھِ أمِس نایہِ والان۔ بہٕ ہٮ۪کہٕ نہٕ تِم سٲلِم بیان کٔرِتھ، کٕم کٕم چیٖز چھُ سُہ وَنان۔ گوٚو دوٚیِم چیٖز، أسۍ گژھو علمِ دیٖن حٲصِل کَرٕنۍ، تیٚلہِ ہٮ۪کو أسۍ شیطانَس پٮ۪ٹھ غلبہٕ پٲیِتھ، تیٚلہِ ہٮ۪کو أسۍ أمِس شیطان سَمجھِتھ، تیٚلہِ ہٮ۪کو أمِس نِش أسۍ بٔچِتھ۔ نمبر 3، تِم وظایف پَرٕنۍ یِم قرآن حدیٖثَس منٛز چھِ آمٕتۍ۔ کیٛازِ یِم چھِ رسول اللہ صلی اللہ علیہ وسلم فرمٲومٕتۍ کہِ یِم وظایف ٲسِو پَران، تُہۍ ہیٚکِو شیطانَس نِش بٔچِتھ۔ تِمَن پَرنٕچ کوٗشِش کَرٕنۍ۔ تَتھ منٛز چھُ سارنٕے کھۄتہٕ سَرَس یُس وظایف چھُ، سُہ چھُ آیت الکرسی۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران، بخاریَس اندر چھُ حدیث مبارک، کتاب الوکالس اندر۔ فرمان، رسول اللہ صلی اللہ علیہ وسلم اوس اکہِ لٹہِ زکاتٕکۍ مال اوس جمع گوٚمُت، رسول اللہ صلی اللہ علیہ وسلم فرمو مےٚ، "ژٕ کر سا رٲچھ اتھ، یہِ چھُے حوالہٕ ژےٚ، ژٕ بِہزِ اتھ کیٛاہ رٲچھ۔" دپان، بہٕ ہسا چھُس رٲچھ اتھ بِہِتھ، أتھۍ منٛز ہسا آو شیطان۔ مگر مےٚ نسا چھُنہٕ پتہ یہِ چھُ شیطان۔ یہِ ہسا آو، أمۍ ہسا لوگ اتھ مالس کرٕنۍ کیٛاہ؟ ژوٗر۔ دپان، مےٚ ہسا روٚٹ یہِ۔ مےٚ ووٚن أمِس، بہٕ نِمَتھ کٔمِس نِش؟ رسول اللہ صلی اللہ علیہ وسلمس نِش۔ ژےٚ کٔرٕتھ ژوٗر۔ دپان، أمۍ ووٚن مےٚ، دوٚپُن، بہٕ چھُس عیال وول۔ کھٮ۪ن چٮ۪نہٕ خٲطرٕ چھُم نہٕ کِہیٖنۍ۔ عیال وول چھُس، وَلہٕ، بہٕ چھُس واریاہ غریٖب۔ مےٚ ترٛاو ژٕ وۄنۍ یَلہٕ آز۔ دَپان، أمۍ تُل تہٕ مےٚ ژھُن یہِ کیٛاہ؟ یَلہٕ۔ دَپان، صُبحن ییٚلہِ بہٕ رسول اللہ صلی اللہ علیہ وسلمس نِش گوس، رسول اللہ صلی اللہ علیہ وسلم فرموو، ابو ہریرہ، کۭتِس کیٛاہ کوٚرُتھ؟ مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ حض اوس آمُت ژوٗر کرنہِ، مگر مےٚ حض ترٛوو یَلہٕ۔ تٔمۍ حض ووٚن، بہٕ چھُس غریٖب، بہٕ چھُس محتاج، مےٚ چھِ شُرۍ، عیال چھُم گرِ، مےٚ حض ترٛوو یَلہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، پگاہ یی بیٚیہِ سُہ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران، دَپان، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم فرموو، دَپان، بہٕ بیوٗٹھُس زاگہِ بیٚیہِ، دَپان، صُبحن کیُتھ آو یہِ بیٚیہِ۔ یہِ ژوٗر آسا بیٚیہِ، أمۍ لوٚگ بیٚیہِ یہِ مال ژوٗرِ کَرُن، مےٚ روٚٹ یہِ۔ مےٚ اوس آز نِمَتھ بہٕ کٔمِس نِش تہٕ رسول اللہ صلی اللہ علیہ وسلمس نِش۔ دَپان، أمۍ لوٚگ بیٚیہِ وَنُن، بہٕ چھُس غریٖب، محتاج چھُس، مےٚ ترٛاو یَلہٕ۔ دَپان، مےٚ تُل تہٕ مےٚ ژھُن یہِ۔ دَپان، ییٚلہِ بہٕ صُبحن گوس بیٚیہِ، رسول اللہ صلی اللہ علیہ وسلم فرموو مےٚ بیٚیہِ پگاہ، ابو ہریرہ، کۭتِس سۭتۍ کیٛاہ کوٚرُتھ؟ فرموس، یا رسول اللہ صلی اللہ علیہ وسلم، تٔمۍ حض کوٚر بیٚیہِ آرگیوٗ، تٔمۍ حض ووٚن، بہٕ چھُس غریٖب چھُس، محتاج چھُس، مےٚ حض ژھُن یَلہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرموس، پگاہ یی بیٚیہِ۔ دَپان، ترٛیٚیِمہِ لَٹہِ بیٚیہِ ہسا آو پگاہ یہِ ژوٗر، أمۍ لوٚگ بیٚیہِ ژوٗر کَرٕنۍ۔ دَپان، مےٚ روٚٹ أمِس، آز ترٛاوَتھ نہٕ یَلہٕ، آز نِمَتھ کٔمِس نِش؟ رسول اللہ صلی اللہ علیہ وسلمس نِش۔ دَپان، ژوٗرَن ہسا ووٚن مےٚ واپَس، دوٚپمَس، آز دِمے بہٕ سُہ وظیٖفہٕ، زبردست وظیٖفہٕ دِمے بہٕ، اللہ تعالیٰ کَرِ چٲنۍ حفاظت، اللہ تعالیٰ گژھِ ژےٚ رٲضۍ۔ سُہ ہسا گٔے آیت الکرسی۔ ییٚلہِ ژٕ آیت الکرسی شامَس پَرَکھ، صُبحن تامَتھ کَرِ اللہ تعالیٰ چانہِ خٲطرٕ فرشتہٕ مُقرر، یُس چٲنۍ حفاظت کَرِ، بیٚیہِ یی نہٕ شیطان ژےٚ نزدیٖک۔ سۄ گٔے آیت الکرسی۔ دَپان، ییٚلہِ بہٕ صُبحن آس بیٚیہِ رسول اللہ صلی اللہ علیہ وسلمس نِش، رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیٚیہِ عرض، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، کۭتِس سۭتۍ کیٛاہ کوٚرُتھ؟ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض ژھُن یَلہٕ۔ تٔمۍ حض دیُت مگر مےٚ وظیٖفہٕ، دوٚپُن حض، اگرے آیت الکرسی پَرَکھ، اللہ تعالیٰ کَرِ چٲنۍ حفاظت۔ صُبحن پَرَکھ، شام تامَتھ کَرِ اللہ تعالیٰ چٲنۍ حفاظت۔ شامَس پَرَکھ، صُبحن تامَتھ کَرِ اللہ تعالیٰ چٲنۍ حفاظت۔ فرشتہٕ کَرِ مُقرر۔ فرموس، ابو ہریرہ، ژےٚ چھے پَتہ سُہ کُس اوسُے؟ کَتھ ؤنۍ نے پوٚز، کَتھ چھَنے ؤنمٕژ پوٚز، مگر ژےٚ اوسُے سامنہٕ کٔمِس سۭتۍ؟ شیطانَس۔ گوٚو آیت الکرسی یُس چھُ، یہِ چھُ شیطانَس پٮ۪ٹھ بٲری سپدان، زبردست۔ ہر نٮ۪مازِ پٮ۪ٹھ شۄنٛگن ٹایمَس گژھِ آیت الکرسی ہُنٛد وِرد کَرُن۔ اور اَمہِ سۭتۍ گژھِ پھۄکھ تہِ گژھِ پنٛنٮ۪ن بَچَن دیُن۔ ییٚلہِ تٔمِس یہِ باسان آسہِ آیت الکرسی پَر، پَتہٕ دیُتُس پھۄکھ۔ کیٛازِ شیطان چھُ پانَے اَمیُک یہِ کَران، دَپان، مےٚ ہسا چھُ، یُس تہِ آسہِ آیت الکرسی، تٔمِس نزدیٖک چھُس نہٕ بہٕ ہٮ۪کان یِتھ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، یہِ اوس یہِ کُس؟ شیطان۔ یہِ اوس نمبر 3۔ نمبر 4، ییٚلہِ شام آسہِ گژھان، شامَس کُن گژھن بَچہٕ ژانٕنۍ اَندَر، یِم گژھن نٮ۪بَر تھاوٕنۍ کِہیٖنۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ییٚلہِ شام آسہِ گژھان، شیطان چھُ پھٔہلان کَتھ پٮ۪ٹھ؟ زٔمیٖنَس پٮ۪ٹھ۔ اَمہِ ساتہٕ گژھن بَچہٕ ژانٕنۍ کوٚت؟ اَندَر۔ پَتہٕ فرموو، خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ گژھن دروازٕ بنٛد کَرٕنۍ، کیٛازِ یُس دروازٕ بنٛد چھُ آسان، شیطان چھُنہٕ اور ہٮ۪کان أژِتھ۔ تَمہِ پَتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یِم بانہٕ چھِ آسان گَرِ، یِمَن ٲسۍزیو ٹھانٛڈ تھاوان۔ ترٛیشہِ بانہٕ آسان، سِنۍ بانہٕ آسان، یِمَن کیٛاہ ٲسۍزیو تھاوان؟ یِمَن ٲسۍزیو ٹھانٛڈ تھاوان۔ گوٚو اَمہِ تَل تہِ توٚر فِکرِ، بَچہِ یُتھُے شام آسہِ گژھان، بَچہِ کوٚت گژھن ژانٕنۍ؟ اَندَر۔ بیٚیہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ژٲنٛگۍ ٲسۍزیو ژھٮ۪تہٕ کَران۔ ییٚلہِ شام آسہِ گژھان، اَکھ ٲسۍزیوکھ بَچہِ ژانان اَندَر، بیٚیہِ ٲسۍزیو بانَن تھاوان پٮ۪ٹھٕ کیٛاہ؟ ٹھانٛڈ۔ ترٛیٚیِم چیٖز فرمووُکھ، ژٲنٛگۍ ٲسۍزیو کَران ژھٮ۪تہٕ۔ وجہ فرمووُکھ، ییٚلہِ ہسا شام چھُ گژھان، شیطان چھُ زٔمیٖنَس پٮ۪ٹھ وَسان، یِم چھِ اثرات پَنٕنۍ پھٲلاوان، بَچہِ گژھن اَمہِ ساتہٕ کیٛاہ ژانٕنۍ؟ اَندَر۔ نمبر 5، نمبر 5 فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، پَنٕنۍ گَرٕ ٲسۍزیو نہٕ قبرستان بَناوان پنٛنٮ۪ن گَرَن، اَتہِ کیٛاہ ٲسۍزیو پَران؟ اَتہِ ٲسۍزیو قرآن پَران۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ چھُ ترمذیُک حدیث مبارک، ترٛیٚیمِس جلدس اندر ابو ہریرہ کران روایت، رسول اللہ صلی اللہ علیہ وسلمو فرموو، پنٕنۍ گرٕ مہٕ بٔنِو قبرستان کینٛہہ، اَتہِ ٲسۍزیو قرآن پران، خصوٗصی طور پر سورہ بقرہ، یتھ گرس منٛز چھُ یِوان پرنہٕ، تور چھُنہٕ شیطان اژان بالکل کِہیٖنۍ۔ مگر رسول اللہ صلی اللہ علیہ وسلمو دِژ مثال کمِچ؟ قبرستانٕچ۔ گرٕ مہٕ بنٲیزیو قبرستان، قبرستانس منٛز چھِ، تتہِ چھا کتھ آسان؟ تِمن کٔرۍزیو سوال، تِم چھا جواب دِوان؟ تُہۍ وٕچھِو، سٲنۍ گرٕ چھِ برابر قبرستان گٔمٕتۍ۔ یتھ گرس منٛز نہٕ صُبحٲے تلاوتِ کلام پاک گژھِ، یہِ چھُنا قبرستان؟ یہِ کیٛاہ چھُ؟ یہِ چھُ قبرستان۔ قبرستانس منٛز چھِ آسان مۄردٕ، اتہِ تہِ چھِ کیٛاہ چھُ؟ ہُتہِ چھُ وۄنۍ شۄنٛگِتھ مۄردٕ، ییٚتہِ چھِ کھڑا زِنٛدٕ مۄردٕ۔ بس بقایا چھِنہٕ فرق، بیٚیہِ چھِنہٕ فرق کِہیٖنۍ۔ بیٚیہِ کیٛاہ فرقہ چھِ اَسہِ؟ چھُنا قرآن شریٖف پانے ونان، دپان، نکاح لیکھن وِزِ انان مےٚ برونٛہہ کُن۔ ییٚلہِ نکاح چھِ آسان پرٕنۍ، تمہِ ساتہٕ چھُ قرآن شریٖف اَسہِ برونٛہہ کُن انان، پتہٕ چھِ یِم تقوہٕچ آیتہٕ پران۔ دپان، نکاح لیکھن وِزِ انان مےٚ برونٛہہ کُن، تہٕ خانٛدرن پٮ۪ٹھ کران چھِم لژھِ۔ خانٛدر ییٚلہِ چھُ آسان، پتہٕ چھِ أسۍ قرآن کران لژھِ۔ سُہ چھُنہٕ کینٛہہ قرآن چھِ أسۍ لژھِ کران، أسۍ چھِ عملی دِوان ہٲیِتھ کہِ اَسہِ چھُنہٕ قرآنس سۭتۍ برابری بالکل کِہیٖنۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان سورہ بقرہ، یتھ گرس منٛز چھُ یِوان، شیطان چھُنہٕ اور یِوان بالکل کِہیٖنۍ۔ یہِ چھُ مےٚ پریکٹِکلی وٕچھمُت، ییٚتہِ تہِ گرس منٛز سورہ بقرہ چھِ پران، شیطانٕکۍ اثرات چھِ کم آسان۔ بیٚیہِ تہِ چھِ واریاہ چیٖز۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، خاص کر تِم دُعا، تِمن ہُنٛد گژھِ اہتمام کرُن۔ فرمووُکھ، ییٚلہِ واش روٗم ٲسِو گژھان، تَمہِ ساتہٕ ٲسِو دُعا پران۔ شیطٲنی اثرات آسن نہٕ تۄہہِ، حملہٕ ہٮ۪کنو نہٕ کٔرِتھ۔ بتہٕ ٲسِو کھٮ۪وان، تَمہِ ساتہٕ ٲسِو دُعا پران۔ بتہٕ مۄکلٲیِو کھٮ۪تھ، تَمہِ ساتہٕ ٲسِو دُعا۔ سفرس منٛز ٲسِو نیران تہٕ دُعا ٲسِو پران۔ یہِ چھِ کَمہِ خٲطرٕ؟ شیطان سٕنٛدِ خٲطرٕ، تاکہِ شیطان ہیٚکہِ نہٕ تۄہہِ حملہٕ کٔرِتھ کِہیٖنۍ۔